أسۍ حظ چھِ گُزٲرِش کران، اَسہِ چھِ ٲٹھ بٲژ، أسۍ حظ روٗدۍ شیڈَس منٛز 9 ؤری۔ اَسہِ حظ اوس مدد کران یَتھ، أسۍ حظ کرہاو کینٛہہ ییٚمہِ شیڈٕ منٛز۔ کیٛاہ چھِو تُہۍ کھٮ۪وان چٮ۪وان، یُس تُہۍ زینان وینان چھِو، کُس زینان؟ کران حظ مٔزوٗرۍ مَشقت، کُنہِ دۄہ کران تہٕ کُنہِ دۄہ نہٕ کھٮ۪وان کِہیٖنۍ تہٕ پَکان حظ۔ اَسہِ حظ چھِ سٮ۪ٹھاہ سختی۔ اَسہِ حظ کوتاہ ٹایم گوٚو موجی تۄہہِ یَتھ شیڈَس منٛز بسان؟ اَسہِ حظ وٲتۍ 9 ؤری یَتھ شیڈَس منٛز، اَسہِ نہ حظ کوٚر نہٕ کٲنٛسہِ تہِ اَتھ غور۔ تۄہہِ نِش آو وُنیُس تامَتھ کانٛہہ ایڈمنسٹریشن یا پننہِ کانٛہہ تہِ، مطلب، یِم تہِ اَسہِ ییٚتہِ کینڈِڈیٹ چھِ یا DDC چھِ، تحصیلدار چھِ، باقٕے چیٖز، نہ حظ۔ تۄہہِ نِش آوا کانٛہہ سرپنچ ورپنچ؟ تحصیلدار وحصیلدار آو نہٕ کٕہٕنۍ نہٕ۔ اَسہِ اوس ییٚتہِ درخواست ترٛوومُت، دَپیٛاکھ کواٹر کمرٕ دِتو، سُہ دِتُکھ نہٕ کِہیٖنۍ۔ کانٛہہ گورمٮ۪نٛٹ مُلٲزِم آو یوٚتَتھ؟ آو، اَکہِ دۄہ آو گورمٮ۪نٛٹ مُلٲزِم، تٔمۍ تُلۍ فوٹو ووٹو تہٕ پَتہٕ نہٕ کِہیٖنۍ۔ پَتہٕ توٚروٕ تۄہہِ کینٛہہ؟ نہ حظ، کِہیٖنۍ نہٕ۔ غلام احمد گنایی۔ روزان کَتہِ چھُو؟ وَرا گامہٕ۔ وَرا گامہٕ۔ کیٛاہ دٔلیٖل، کوتاہ ٹایم گوٚو تۄہہِ یَتھ شَڈَس منٛز بَسان؟ یُس تۄہہِ اَمہِ برٛونٛہہ مکان اوسوٕ، تَتھ کیٛاہ گوٚو؟ سُہ حظ آو شیٖنہٕ سۭتۍ، ووٚتھ ییٚتہِ پٮ۪ٹھٕ بٲرِش پٮ۪وان۔ پَتہٕ حظ پیٚیہِ تہٕ پَتہٕ بَنووُم شَڈ ییٚتہِ۔ مےٚ گٔے 9 ؤری ییٚتہِ منٛز بَسان۔ 9 ؤری گٔے؟ اَہَن حظ، 9 ؤری۔ تہٕ مےٚ نہٕ کوٚر کانٛہہ سہارا چھُم نہٕ کینٛہہ۔ کٔژ بٲژ چھِو تُہۍ یَتھ شَڈَس منٛز؟ ٲٹھ بٲژ حظ چھِم۔ ٲٹھ بٲژ؟ اَہَن حظ، ٲٹھ بٲژ۔ زیننَس ویننَس کانٛہہ؟ کٕہٕنۍ نہ حظ چھُم، کٕہٕنۍ چھُم نہٕ۔ یُس تۄہہِ لٔڑکہٕ چھُو، تٔمۍ سُنٛد، مطلب، یۄس تٔمۍ سٕنٛز کنڈِشن چھےٚ، سُہ کٔرِو تُہۍ، تھٲیِو تُہۍ، مطلب، یُس تۄہہِ عوام وٕچھان چھُ، یِم تۄہہِ ناظریٖن سٲنۍ وٕچھان چھُو، یِمن برٛونٛہہ کَنہِ تھٲیِو تٔمۍ سٕنٛز، مطلب، کنڈِشن، سُہ کیٛاہ، کَتھ حالتَس منٛز چھُ تُہُنٛد لٔڑکہٕ؟ سُہ حظ چھُ، یُس تٔمِس نہ حظ روٗد نہٕ پانَس نہٕ اَندَر سۭتۍ کِہیٖنۍ۔ سُہ حظ چھُ چور پانَس، پَتہٕ کیٛاہ کَرٕ، سُہ چھُ گژھان یورٕ تہٕ اورٕ یِوان بیٚیہِ، یورٕ نہٕ بوزان کِہیٖنۍ نہٕ۔ اَمی کِنۍ گوس بہٕ پَتھ پَہَن۔ سُہ چھُنہٕ مٮ۪نٹٔلی فِٹ کینٛہہ؟ نہ۔ کیٛاہ گُزٲرِش چھِ تُہٕنٛز، یِم تۄہہِ سٲنۍ ناظریٖن وٕچھان چھِو، یِمَن تام، یِمَن سانٮ۪ن مُسلمان بایَن بیٚنٮ۪ن تام تُہٕنٛز آواز واتہِ، یِمَن کیٛاہ گُزٲرِش چھُو تُہۍ، یِمَن مُسلمان بایَن تام تُہٕنٛز یہِ کَتھ چھِ واتان، یِمَن کیٛاہ چھُو تُہۍ یَژھان وَنُن، کیٛاہ چھُو تُہۍ، مطلب، یِمَن نِش اپیٖل کَران، میٛانہِ خٲطرٕ کیٛاہ کٔرِو؟ بہٕ حظ چھُس کَران خۄداے سٕنٛدِ طرفہٕ سُہ یِمَن کَران سلام، مگر مےٚ کٔرۍتو کینٛہہ مدد، مےٚ وٲتۍ 5 ؤری، 9 ؤری ییٚتہِ بَسان۔ مگر مےٚ چھُ سہارا ییٚتہِ کِہیٖنۍ۔ لٔڑکہٕ حظ چھُم، سُہ چھُ پننہِ حِسابَس منٛز کینٛہہ یورٕ گژھان تہٕ تورٕ یِوان۔ مگر بہٕ چھُس مےٚ پانَس تامَتھ، بہٕ چھُس نہٕ موٚزوٗرۍ تہِ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ اَہَن حظ، کیٛاہ چھِو تُہۍ یَژھان وَنُن؟ یِمَن چھُس بہٕ اپیٖل کَران، مےٚ کٔرۍتو کینٛہہ مدد رَژھا اَکھ۔ بَچَن؟ آ، بَچَن، بَچہٕ صٲب اَکھ۔ یِم بَچہٕ پالہٕ ہَکھ۔ ناظریٖن، أسۍ چھِ وٕنکیٚنَس وادی جنت پوٗرٕ ٹیٖم، ڈسٹرکٹ بڈگٲمۍ کِس أکِس گامَس منٛز، یَتھ وَرا گام چھِ وَنان۔ ییٚتہِ چھِ اَکھ غریٖب فیملی اَکھ یَتھ گامَس منٛز، یِمَن واریاہَن مُشکِلاتَن ہُنٛد سامنہٕ چھُ پٮ۪وان کَرُن۔ تۄہہِ چھُ سارنٕے آسہِ نظرِ گژھان کہِ یَپٲرۍ کِنۍ دٔچھِنۍ کھووُر یِمَن زٕ کواٹر چھِ، یَتھ منٛز چھِ یِم بَسان۔ أسۍ چھِ گُزٲرِش کَران تمام خصوٗص یُس ییٚتِچ ایڈمنسٹریشن چھِ، یِمن چھُ گُزٲرِش یِوان کرنہٕ کہِ براہ مہربٲنی یِمن غریٖبن، نادارن، مُفلِسن ہٕنٛدِ خٲطرٕ تُہۍ واریاہ دعویٰ چھِو کران کہِ اَسہِ چھِ واریاہ سکیٖم تِم، یِمن ہٕنٛدِ تھرٛوٗ أسۍ یِمن غریٖبن مدد کران، مگر بدقسمتی چھِ کہِ یَتھ گامس منٛز، یَتھ علاقس منٛز چھُنہٕ وٕنیُک تام یِمن بسکیٖنن ییٚتہِ یِم سٮ۪ٹھاہ مُشکِلاتٕچ زندگی چھِ گُزاران، کُنہِ قٕسمُک مدد آمُت کرنہٕ۔ کانٛہہ تہِ ایڈمنسٹریشن چھُنہٕ یوٚت وٲژمٕژ۔ أسۍ چھِ گُزٲرِش کران تمام ایڈمنسٹریشنہِ تہِ، الخصوٗص عوام الناسس کہِ براہ مہربٲنی کٔرِتھ یِمن غریٖبن، مُفلِسن، نادانن کٔرِو مدد۔ یِہوٚے چھُ سون منشوٗر تہِ، یِہوٚے چھُ سون مقصد تہِ۔ وادی جنت یُس ٹیٖم چھُ، اَمیُک منشوٗر تہِ چھُ یہِ کہِ یِمن غریٖبن، مُفلِسن، نادارن گوٚژھ سانہِ قدمے، سخنے، درہمے مدد واتُن۔ باقٕے والسلام۔ السلام علیکم۔